بسم اللہ الرحمن الرحیم۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تۄہہِ سۭتۍ پیام زینب ٹی وی پٮ۪ٹھٕ کتھ کران۔ یِتھ پٲٹھۍ تُہۍ مومنین کرام زانان چھِو زِ سون پیام زینبُک ٹیٖم چھُ جایہِ جایہِ گژھان۔ مقصد چھُ صرف یی آسان زِ یُس زن سون کٲشُر نسٲیی ادب چھُ، یۄس زن سٲنۍ کٲشِر کلاسیکی مرثی، تمہِ حوالہٕ چھُ أسۍ تۄہہِ سۭتۍ تۄہہِ زانکٲری فراہم کران۔ بیٚیہِ یِم سٲنۍ نوحہ خوان چھِ آسان، تِمن سۭتۍ چھِ أسۍ نوحن ہٕنٛدِ حوالہٕ کتھ کران، یِم تِمو نوحہ تحریٖر چھِ آسان کٔرمٕتۍ، تخلیٖق چھِ آسان کٔرمٕتۍ، تِم چھِ تۄہہِ تام أسۍ واتناونٕچ کوٗشِش کران۔ بیٚیہِ یۄس تِمو کٲم امہِ حوالہٕ چھِ کٔرمٕژ آسان، سۄ گاشراونٕچ چھِ أسۍ کوٗشِش کران۔ تہٕ آز تہِ چھُ سون پیام زینبُک ٹیٖم تِتھِس أکِس علاقس منٛز کھوٚتمُت، یتھ پنٕنۍ اکھ خاص اہمیت تہٕ افادیت چھِ۔ اگر أسۍ شیعت کہِ حوالہٕ کتھ کرو، میون مُراد چھُ حسن آباد۔ اگر ییٚمہِ حسن آبادٕچ أسۍ کتھ کرو، یہِ حسن آباد چھُ علمِ ادبہٕ کہِ حوالہٕ سٮ۪ٹھاہ مالا مال۔ تہٕ یُس ییٚتیُک تواریٖخی امام بارگاہ چھُ، یہِ چھُ سٮ۪ٹھاہ قدیٖم زمانہٕ پٮ۪ٹھ ییٚتہِ آباد، تہٕ وٕہٕرۍ ؤرِیَس چھےٚ ییٚتہِ دیٖنی مجلس آراستہٕ سپدان، یَتھ منٛز مرثیہ خوان تہِ باضٲبطہٕ سپدان، یا یِم تہِ دیٖنی مجلسن ہٕنٛدِ حوالہٕ پروگرام چھِ آسان، تِم چھِ ییٚتہِ آراستہٕ کرنہٕ یِوان۔ تہٕ یُس زن ییٚتیُک مقبرہ شریف چھُ، اتھ اندر چھِ ییٚتہِ تِم مصنفین دفن، یِمو کٲشرِس نسٲیی ادبس سٮ۪ٹھاہ خدمت کٔرۍ۔ تہٕ تِم چھِ باضٲبطہٕ، تِم چھِ مدفن ییٚتہِ۔ تہٕ بیٚیہِ چھِ ییٚمہِ علاقن تِم ادبی شخصیت تہِ پٲدٕ کرِمژٕ، یِمو پنُن ناو نہ صرف یتھ وادی اندر نیشنو، بلکہِ برِ صغیرس اندر، یتھ منٛز اکھ خاص شخصیت چھِ، یِہُنٛد ناو چھُ سید اکبر جے پوٗری صٲب۔ تہٕ ہنا 3 کلومیٹر چھُ ییٚتہِ درگاہ شریف ییٚتہِ پٮ۪ٹھ دوٗر، تہٕ سٲنۍ یونیورسٹی تہِ چھےٚ ییٚتہِ پٮ۪ٹھ صرف 3 کلومیٹر دوٗر۔ یتھ علاقس چھےٚ پنٕنۍ اہمیت تہِ افٲدیت، اگر أسۍ علمی حوالہٕ کتھ کرو۔ تہٕ ییٚتھۍ علاقس اندر چھُ روزان سانہِ وادی ہٕنٛدۍ اکھ نامور تہٕ معروٗف نوحہ نگار، یِہُنٛد ناو چھُ فردوس حسین ڈار صٲب۔ تہٕ أسۍ روزو نہٕ حٲیِل تۄہہِ تہٕ فردوس صٲبس درمیان، بلکہِ یِمو أسۍ فردوس صٲبسٕے کُن تہٕ کرو یِمن سۭتۍ کتھ، یِمو نوحہ چھِ تخلیٖق کٔرمٕتۍ، کوتاہ کال گوٚو یِمن نوحہ لیکھان، تہٕ وٕنیُک تام یِمو کۭتیاہ نوحہ چھِ لیکھمٕتۍ، تہٕ منظرِ عامس پٮ۪ٹھ کۭتیاہ چھِ آمٕتۍ، تہٕ تَمے حوالہٕ کرو أسۍ یِمن سۭتۍ کتھ۔ فردوس حسین ڈار صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ امہِ برونٛٹھ زِ أسۍ کرو تۄہہِ سۭتۍ فردوس صٲب، یُس زن کٲشِرِ نوحہ چھِ، تۄہہِ چھُو اکھ خاص اہمیت تہٕ خاص اکھ افٲدیت نوحہ لیکھنس اندر۔ پنُن اکھ ناو چھُو تۄہہِ پٲدٕ کوٚرمُت، پنٕنۍ اکھ خاص پوزیشن چھُو تۄہہِ حٲصِل شہرِ سرینگرس اندر۔ تہٕ آز میوٗل سُہ وقت، حالانکہِ واریاہ اصرار کوٚر تۄہہِ پٔتمیو 5 ؤریو پٮ۪ٹھ، تۄہہِ لگاتار أسۍ اصرار کران زِ أسۍ حظ کرو اکھ نوحن ہٕنٛدِ حوالہٕ تۄہہِ سۭتۍ پروگرام، مگر تُہۍ روٗدِو ہمیشہِ اَسہِ اِنکار کران، مگر اَسہِ گوٚو نہٕ زانٛہہ تہِ اَمِچ علمیت زِ تُہۍ کیٛازِ چھِو اَسہِ اِنکار کران اَمہِ خٲطرٕ۔ مگر أسۍ چھِ خۄداوندِ کریٖم سُنٛد لاکھ لاکھ شُکر ادا کران زِ وٕنکیٚنَس چھِ بنفسِ نفیٖس أسۍ سُہ آرزو، سُہ مقصد گوٚو اَسہِ پوٗرٕ زِ أسۍ حظ کرو تۄہہِ سۭتۍ نوحن ہُنٛد اکھ پروگرام اکھ۔ تہٕ بالکل چھِ أسۍ وٕنکیٚنَس ہم مُشافہ پٲٹھۍ بِہِتھ تۄہہِ سۭتۍ، روٗبروٗ چھِ بِہِتھ۔ تہٕ بہرحال، اَمہِ برونٛٹھ زِ أسۍ کرو نوحن ہٕنٛدِ حوالہٕ تۄہہِ سۭتۍ کتھ، گۄڈٕنیتھ چھِ أسۍ تۄہہِ نِش جناب زانُن یژھان زِ تُہۍ کر زوو، کتھ ماحولس منٛز پرٛتھیوو تُہۍ، کِتھ پٲٹھۍ اوو پوٚت تُہۍ نوحن ہُنٛد، وٕنکیٚنَس چھُو تُہۍ اکھ مُستند نوحہ نگار۔ تہِ ؤنۍتو سانٮ۪ن ناظریٖن فردوس صٲب۔ جناب، ییٚمہِ برونٛہہ کہِ تُہۍ کٔرِو یہِ پروگرام سٹارٹ، کہِ بہٕ چھُس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار پیام ٹی وی زینبُک چینلہِ ہُنٛد، تُہنٛدِ ٹیٖمُک، خاص کر تُہُنٛد جناب گونی صٲبُن۔ تُہُنٛد چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار کہِ تۄہہِ اوٚنوٕ میٲنِس دولت خانس پٮ۪ٹھ تشریٖف۔ تہٕ بہرحال، یہِ تُہُنٛد سوال، بہٕ کِتھ پٲٹھۍ، کَنہٕ پٲٹھۍ ژاس بہٕ یَتھ منٛز، مطلب، بہٕ کیٛازِ اوس نہٕ، گۄڈٕنیُکُے چیٖز یُس تۄہہِ سوال کوٚروٕ کہِ مےٚ کیٛازِ دیُت نہٕ تۄہہِ ٹایم۔ صحیح۔ بہٕ دِمہٕ تۄہہِ تٔتھۍ پٮ۪ٹھ جواب۔ تہٕ تَمہِ برونٛہہ کہِ بہٕ کَرٕ سٹارٹ، سلام کَرو أسۍ مولا امام حسینَس بارگاہہِ منٛز کَرو أسۍ سلام۔ السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ اللهم عجل لوليك الفرج۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ جناب، میون سلسلہٕ چھُ بچپن پانہٕ پٮ۪ٹھَے یَتھ سۭتۍ روٗدمُت کہِ یُتھُے بہٕ فِکرِ پیوٚمُت چھُس، بہٕ اوسُس درسگاہ گژھان۔ صحیح۔ درسگاہَس منٛز ٲسۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ کینٛہہ پروگرامز گژھان، اجتماع ٲسۍ گژھان۔ گۄڈٕ ؤنۍ تو اَسہِ تُہۍ زا سن کر چھِو تُہۍ زامٕتۍ؟ میون ڈیٹ آف بٔرٕتھ چھُ 1977 منٛز۔ بہٕ چھُس زامُت ییٚتہِ حسن آبادَس منٛز۔ صحیح۔ تہٕ پَتہٕ چھِ میٛٲنۍ یۄس یہِ چھِ گٔمٕژ، پَڑھٲے چھِ گٔمٕژ، مےٚ چھُ تُہٕنٛدِس بابا صٲبَس کیٛاہ چھُ، یُس زَن والدِ محترم چھُ تۄہہِ قبلہٕ گاہ تُہُنٛد، کیٛاہ چھُ تِمَن اسمِ شریٖف؟ تِمَن چھُ جناب زوار علی محمد ڈار صٲب۔ اہن حظ۔ تہٕ کٔژ بٲے بارٕنۍ چھِو تُہۍ؟ أسۍ چھِ ژور بٲے بارٕنۍ۔ تُہۍ چھِو گۄڈٕنِکۍ؟ گۄڈٕنیُک چھُس بٕے۔ اہن حظ۔ کر سپُد تُہۍ؟ 1977 منٛز۔ 1977 منٛز۔ ییٚمہِ ساتہٕ أسۍ گرٕ کہِ ماحول کہِ تُہٕنٛدِ حوالہٕ کَتھ کَرو، کیُتھ اوس تُہٕنٛدِ گرُک ماحول؟ تِکیٛازِ تُہۍ چھِو امام بارگس نزدیٖک بسان۔ آ، بیسِکلی سانہِ گرُک ماحول اوس اکھ سِمپل اکھ ماحول اکھ، کہِ یَتھ منٛز سیوٚد سیوٚد ماحول اوس، یَتھ منٛز مطلب یِہوٚے دیٖنی تعلیٖم تہٕ بیٚیہِ ٲس آسان یِہوٚے نیٚبرِم تعلیٖم، اگر کانٛہہ حٲصِل، بس، مروجی تعلیٖم ٲس کران۔ باقٕے ٲس حُسینیت ٲس ییٚتہِ خوٗنَس خوٗنَس منٛز بٔرِتھ گۄڈٕ پٮ۪ٹھَے۔ یہِ ٲس جیٖنسٕے منٛز۔ جیٖنسٕے منٛز ٲس حُسینیت بٔرِتھ خوٗنَس خوٗنَس منٛز، کیونکہِ مےٚ ٲسۍ، یُتھُے بہٕ فِکرِ پیوس، ییٚتہِ اوس آسان گۄڈٕ پٮ۪ٹھَے، ییٚلہِ تہِ بہٕ زاس، مےٚ اوس ییٚتہِ پیوٚمُت حُسین حُسین اوس ییٚتہِ گژھان آسان ژۄپٲرۍ ہر کُنہِ گرس منٛز، تِکیٛازِ ییٚتہِ چھُ امام بارٕ تہِ نزدیٖک۔ مےٚ چھُ گۄڈٕنِکے یِمے بوٗزمٕتۍ ییٚتہِ کہِ حُسین حُسین اوس ییٚتہِ آسان گژھان۔ یعنی اوپ ژوپ گوٚو صرف حُسینیت سۭتۍ۔ یوٗت یوٗت، تِکیٛازِ أسۍ چھِ تَتھ شہرَس منٛز یا یَتھ علاقَس منٛز أسۍ چھِ بَسان کہِ یَتھ منٛز پٔزۍ پٲٹھۍ بَڑیو بَڑیو مُصنِفو چھُ زایُن لوٚگمُت۔ زایُن لوٚگمُت، یا ییٚتہِ چھِ تِم مدفن۔ تہٕ تِم چھِ یَتھ شخصیت چھِ تِم یَتھ مقبرَس منٛز مدفن کہِ تِمو چھُ دیُت اَکھ دیُتمُت یَتھ قومَس کہِ سُہ چھُ وُنہِ یِوان پھِرنہٕ۔ تَمے سۭتۍ چھِ أسۍ برونٛہہ، سُے چھُ سٲنِس ذہنَس منٛز تہِ توٚرمُت۔ یا یَتھ منٛز أسۍ تِم بُزرگ، پرٛٲنۍ پرٛٲنۍ بُزرگ ٲسۍ، یا تِہِنٛدِ نِش چھِ اَسہِ رٔٹمٕژ اَکھ سُہ مٲروٗسی اَکھ، سُہ وصیت اَکھ رٔٹمٕژ کہِ أسۍ چھِ سُہ پَکناوان برونٛہہ کُن، برونٛہہ کُن۔ یہِ تِمو کوٚرمُت چھُ، أسۍ چھِ تٔتھۍ کَران۔ تٔتھۍ نقشہِ قدمَس پٮ۪ٹھ پَکان۔ تٔتھۍ چھِ پَکان، أسۍ چھِ کَران تٔتھۍ فالو۔ تہٕ اَسہِ ؤنۍ تو، ییٚمہِ ساتہٕ تُہۍ سکوٗلِنٛگ شروٗع کٔرٕو، تہٕ کَتھ سکوٗلَس منٛز نیوٗ تۄہہِ دٲخلہٕ؟ مےٚ چھُ سکوٗلِنٛگ گٔمٕژ ییٚتہِ ہری سنگھ ہایر سیکنڈری سکوٗل، جوگی لانکر اوس آسان ریناواری۔ اہن حظ۔ تہٕ پَتہٕ چھُ مےٚ میٹرِک کوٚرمُت، میٹرِک پَتہٕ چھُ مےٚ کوٚرمُت ایس پی کالجَس منٛز حظ، ٹی ڈی سی یَس تام۔ اہن حظ۔ پَنٕنۍ تعلیٖم حٲصِل۔ تَمہِ پَتہٕ چھِ میٛٲنۍ تعلیٖم گریجویشن تام گٔمٕژ اِسلامِک کالجَس منٛز۔ صحیح۔ مےٚ چھُ بی کام حظ کوٚرمُت۔ بی کام سورُے کمپلیٖٹ، اہن حظ۔ اہن حظ، آ۔ تہٕ پَتہٕ چھِ مےٚ اِسلامِک کالجَس منٛز گریجویشن کٔرمٕژ کمپلیٖٹ۔ تہٕ بی کام کٔرِتھ کیٛاہ چھُو تُہۍ وٕنکیٚس کران؟ بی کام کٔرِتھ چھُس بہٕ میڈِکَلَس سۭتۍ وابستہٕ۔ صحیح۔ میڈِکَل یِمَن سۭتۍ، دَواہَن سۭتۍ کران۔ تہٕ بیٚیہِ چھِ مےٚ باقٕے تہِ یِم کینٛہہ چھِ سایڈَس تھٲومٕتۍ کینٛہہ، مطلب سُہ بِزنِس اَکھ، ایگریکلچر اِکوِپمٮ۪نٛٹَن یِمَن سۭتۍ آسان چھِ، تِم چھِ أسۍ کران سایڈَس اَتھ۔ صحیح، صحیح۔ تہٕ میکسِمم چھُس بہٕ میڈِکَلَس سۭتۍ وابستگی تھاوان۔ تہٕ پَنُن روزگار چھُو اَمے پٮ۪ٹھ حٲصِل کران۔ اہن حظ، آ۔ تہٕ بہرحال اَسہِ ؤنۍ تو فردوس صٲب، ییٚمہِ ساتہٕ أسۍ، چوٗنٛکہِ تُہۍ چھُو، یُس زَن تۄہہِ تُہٕنٛز پرٛزنتھ چھِ، تُہٕنٛز پہچان چھُ، تۄہہِ چھُو اَکھ مقام کوٚرمُت حٲصِل، تُہۍ چھُو اَکھ تخلیٖق کار، تُہۍ چھُو نوحہ لیکھان۔ تہٕ اَسہِ ؤنۍ تو اَتھ فنَس کُن گوٚو کِتھ پٲٹھۍ تۄہہِ، یہِ اِنسپریشن میج کَتہِ تۄہہِ؟ اَمِچ اِنسپریشن میج مےٚ، ووٚن تۄہہِ گۄڈٕنیتھٕے ووٚنمُت کہِ بہٕ اوسُس یُتھُے لۄکُٹ، یُتھُے بہٕ فِکرِ پیوس، تہٕ پَتہٕ ٲسۍ سوزان اَسہِ مول موج درسگاہ۔ بہٕ اوسُس پَتہٕ درسگاہ گژھان۔ دیٖنی درسگاہ؟ آ، دیٖنی درسگاہ۔ درسگاہَس منٛز ٲسۍ آسان لۄکٕٹۍ لۄکٕٹۍ تِم پروگرامز ٲسۍ آسان اَتہِ۔ دیٖنی پروگرام۔ آسان۔ آ، بہٕ اوسُس لۄکُٹ واریاہ۔ اَتہِ یُتھُے یِم اجتماعن منٛز ٲسۍ وۄتھان، پَران ٲسۍ یِم نعت وعت آسان، مےٚ اوس یہِ دٮ۪ماغَس منٛز فیٖڈ گژھان۔ فیٖڈ گژھان۔ تہٕ دوٚیِم بیٛاکھ وجہ چھُ، مین وجہ کہِ مےٚ اوس انکل اکھ، مرحوٗم زوار غلام حسن ڈار صٲب، تِم چھِ ییٚمہِ دُنیا حظ رحمت حق سپدان، اللہ تعالیٰ کٔرِنۍ تِمن جنت الفردوس عطا۔ انشاءاللہ۔ کہِ تِم ٲسۍ نوحن سۭتۍ واریاہ وابستگی تھاوان، تِکیٛازِ ییٚتہِ اوس اکھ محلس منٛز چھِ آسان اکھ باڈی اکھ، چھِ آسان نوحہ باڈی یتھ ونان چھِ۔ یتھ نوحہ کمیٹی أسۍ کمیٹی چھِ ونان۔ تہٕ تِم ٲسۍ تَمِکۍ اہم رُکُن تتھ منٛز۔ تہٕ تِم ٲسۍ تتھ منٛز آسان پیش رفت روزان، تہٕ تِم ٲسۍ تِم نوحہ آسان کران۔ بہٕ اوسُس مگر تٔمِس جنابس اوسُس بہٕ کران پٔتۍ کِنٮ۪تھ فالو۔ یعنی تُہۍ ٲسِو اخذ یہِ کران۔ آ، بہٕ اوسُس تٔمِس فالو کران کہِ یہِ کیٛاہ چھُ کران۔ مےٚ اوس یہِ دٮ۪ماغس منٛز روزان۔ مطلب، پتہٕ ییٚلہِ تِم ٲسۍ گژھان کُنہِ جایہِ، ٲسۍ تِمن آسان، مطلب، نوحہ کڑٕنۍ یا لیکھٕنۍ، تِم، مطلب، تخلیٖق کرٕنۍ۔ ٲسۍ ونان تخلیٖق، وزن بناوان۔ اچھا۔ بہٕ اوسُس أمِس سۭتۍ سۭتۍ گژھان۔ اِوٕن کہِ تَتہِ ٲسۍ نہٕ لۄکٹٮ۪ن بَچَن ترٛاوان کینٛہہ، مگر مےٚ اوس تھوڑا وۄنۍ سُفٲرِش۔ پیٚتٕر اوس۔ پیٚتٕر اوس پَتہٕ۔ چچہِ باب اوس، مےٚ ٲسۍ یِم ژانان پَتہٕ، اے، أمِس چھُ یہِ ترٛٲوُن، کینٛہہ چھُنہٕ، أمِس چھُ ییٚتٮ۪تھ۔ أمِس چھُ خاص۔ بہٕ اوسُس پَتہٕ بیٚہوان، آ۔ بہٕ اوسُس تَتٮ۪تھ بیٚہوان، بہٕ اوسُس اوبزٔرٕو کَران کہِ یِم کیٛاہ چھِ کَران۔ یِم کِتھ پٲٹھۍ چھِ وزن بناوان، یِم کِتھ پٲٹھۍ چھِ دوٚگ تُلان، یِم کِتھ پٲٹھۍ چھِ پَتہٕ اَتھ تخلیٖق کرناوان، پَتہٕ کِتھ پٲٹھۍ چھِ یِم شٲعرَس نِش گژھان، پَتہٕ چھِ اَتھ شٲعری منٛز اَنان۔ تہٕ تٔمۍ سُنٛد چھُ مےٚ وٕنہِ تہِ بَڑٕ میٲنِس یَتھ زندگی منٛز، ذہنَس، میانہِ زندگی منٛز بَڑٕ احسان کہِ مےٚ چھُ تٔمِس نِش واریاہ ہیوٚچھمُت۔ ہیوٚچھمُت کہِ وجہ چھُ یی کہِ مےٚ تہِ بَنیوس پَتہٕ أتھۍ کُنُے، بہٕ گوٚوُس رٲغِب أتھۍ کُنُے۔ تہٕ تَمہِ پَتہٕ اوس بہٕ پَتہٕ یُتھُے وارٕ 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 ذہنَس منٛز پیوٚو، پَتہٕ بَنیو اَکھ سُہ کمیٹی اَکھ بَنے بیٛاکھ، یُتھُے بہٕ بوٚڑ گوٚوُس، بالغ گوٚوُس، بہٕ تہِ بَنیوس اَمہِ کمیٹی ہُنٛد ممبر۔ کمیٹی ہُنٛد اَکھ رُکُن اَکھ۔ مےٚ کٔر پَتہٕ کوٗشِش، یہِ مےٚ انکل اوس کَران، سُہ اوس وزنَس حساب کَران، مےٚ کٔر کوٗشِش کہِ بہٕ تہِ دِمہٕ وزن۔ تہٕ مےٚ کٔر کوٗشِش، بہٕ اوسُس دِوان وزن، تِکیٛازِ ہُتہِ اوس مےٚ شوق، بہٕ اوسُس اَمہِ ساتہٕ اوسُکھ نہٕ لیکھان ژٕ کِہیٖنۍ؟ نہ، نہ، بہٕ اوسُس نہٕ لیکھان کِہیٖنۍ، مےٚ اوس شوق صرف پَرُن تہٕ وزن بناوُن، یہِ اوس مےٚ شوق۔ بہٕ اوسُس وزن بناوان، پتہٕ اوسُس بہٕ تَتہِ ترٛاوان، تَتہِ ٲسۍ آسان کمیٹی، پتہٕ ٲسۍ تِم کران سِلیکٹ وزن، پتہٕ اوس یہِ بناوان۔ تہٕ مےٚ تہِ ٲس دِلس مِلان تسلی کہِ نہ، میٲنۍ محنت کھٔژ رَتھِ۔ کھٔژ رَتھِ۔ تَمہِ پتہٕ اوسُس بہٕ کران کٲم، یُتھُے یہِ سلسلہٕ گوٚو چالوٗ، پکان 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 گوٚو سلسلہٕ، تہٕ اَمہِ پتہٕ یُتھُے ہیٚتۍ مےٚ پتہٕ دٲیرس منٛز نوحہ پرٕنۍ۔ صحیح، صحیح۔ بہٕ اگر وٕنیُک تام یہِ چھُس بہٕ، تہِ چھُس، بہٕ چھُس اَمے دٲیرُک دیُت۔ ییٚمہِ یُس محلُک دٲیرٕ چھُ، حُسینی دٲیرٕ یُس أسۍ کڑان چھِ، بہٕ چھُس اَمے دٲیرٕ سۭتۍ، اَمے دٲیرٕ برکت چھُس بہٕ سورُے۔ یہِ تہِ مےٚ وٕنیُک تام چھُ، سُہ چھُ مےٚ اَمے دٲیرٕ برکت۔ بہٕ چھُس نہٕ تَمہِ کٲنٛسہِ اورٕ یورٕ نٮ۪بر، بہٕ چھُس اَمے دٲیرٕ برکت سورُے درٛامُت۔ تِکیٛازِ مےٚ اوس اکھ شوق اکھ، بہٕ اوسُس صرف پران، بیٚیہِ اوسُس بہٕ وزن بناوان، یہِ اوس مےٚ پوٗرٕ دٮ۪ماغس منٛز۔ وقتا وقتا گوٚو نیران، تِکیٛازِ یُتھُے شٲعرس أکِس نِش چھِ گژھان، أڑۍ ٲسۍ، مطلب، آز کل اگر أسۍ وٕچھو، میکسِمم چھِ أڑۍ ٲسۍ بناوان، مطلب، أڑۍ چھِ بناوان تِم، یُس نہٕ بہٕ، مطلب، بہٕ چھُس تتھ کران ڈِس لایک، بہٕ چھُس نہٕ سُہ لایک کران کِہیٖنۍ، بہٕ چھُس ایوایڈ کران ہمیشہِ کہِ تِم ٲسۍ بناوان سانگن پٮ۪ٹھ ٲسۍ تِم کران اکھ وزن اکھ، مطلب، چھُنہ کانٛہہ سانگ اوس تُلان بٲتھس پٮ۪ٹھ، ریکارڈس پٮ۪ٹھ۔ بٲتھس پٮ۪ٹھ ٲسۍ کڑان، پتہٕ ٲسۍ تِم بناوان وزن، پتہٕ ٲسۍ تِم گژھان شٲعرس نِش۔ أسۍ ٲسۍ کران کوٗشش، یا أسۍ ٲسۍ بناوان پانے وزن اکھ۔ پنُن وزن۔ وزن اکھ ٲسۍ بناوان، پتہٕ اوس آسان گژھُن شٲعرس نِش۔ شٲعرس نِش گژھو نہٕ أسۍ ژھوٚرُے وزن ہٮ۪تھ کینٛہہ۔ تتھ ٲس آسان علت کہِ اتھ گژھِ آسُن لیکھِتھ کینٛہہ۔ ییٚلہِ تٔمِس لیکھِتھ ترٛاوو برونٛہہ کنہِ بند اکھ، تیٚلے بنایہِ سُہ وزن۔ وزن۔ پتہٕ یُتھُے مےٚ سوٗنٛچ، مےٚ دوٚپ، نہ، أمِس ہے گژھِ، شٲعرس گژھِ آسُن، أمِس گژھِ آسُن بحرِ پٮ۪ٹھ برابر، بیٚیہِ گژھِ آسُن۔ مےٚ اوس کران کوٗشش، بہٕ اوسُس کوٗشش کران کہِ بہٕ لیکھٕ اتھ گۄڈٕنِکۍ بند زٕ پانہٕ، تھاوٕ بہٕ لیکھِتھ، یتھ پٮ۪ٹھ أسۍ وزنس ٹراے کرو، یتھ پٮ۪ٹھ أسۍ وزن تُلو۔ پتہٕ اوسُس بہٕ پانے لیکھان یِم اکھ زٕ بند اوسُس بہٕ لیکھان پانے۔ پتہٕ ٲسۍ أسۍ شٲعرس نِش گژھان، پتہٕ ٲسۍ تٔمِس ترٛاوان کہِ یہِ حظ چھُ یِتھ پٲٹھۍ چھُ وزن، پتہٕ ٲسۍ أسۍ پران۔ حالانکہِ أسۍ چھِ پران تٔمِس چھِ پتہٕ تِم نوحہ بندٕے۔ اہن حظ۔ أسۍ ٲسۍ، مطلب، أسۍ ٲسۍ نہٕ سُہ سانگس وانگس پٮ۪ٹھ یِتھ پٲٹھۍ کران کینٛہہ خاص کر۔ تہٕ تَمہِ پتہٕ گوٚو سلسلہٕ پکان، ییٚلہِ مےٚ، مگر مےٚ باسیو کہِ نہ، ییٚلہِ مےٚ نوحہ، مطلب، وزنہ ہا کٔرۍ اَسہِ سِلیکٹ، ؤری پتہٕ ؤری اوس گژھان، 10-15 ؤری گٔے، بہٕ اوسُس لیکھان، بہٕ اوسُس یِم شعر لیکھان۔ پتہٕ لیوٚکھ مےٚ اَکہِ وقتہٕ آو مےٚ ذہنس منٛز پانے آٹومیٹِکلی کہِ بہٕ کیٛازِ لیکھٕ نہٕ اَتھ پوٗرٕ؟ اگر بہٕ لیکھان چھُس، تھاوٕ بہٕ پوٗرٕ پننہِ جایہِ لیکھِتھ۔ بہٕ اوسُس لیکھان پتہٕ، بہٕ اوسُس لیکھان پننہِ جایہِ۔ اچھا۔ تھاوان اوسُس بہٕ پننہِ جایہِ یِم ریکارڈ کٔرِتھ۔ بہٕ اوسُس لیکھان، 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 تہٕ نتیٖجہٕ درٛاو کہِ مےٚ اوس اکھ لٔڑکہٕ محلس منٛز، اِوٕن کہِ بہٕ اوسُس تھاوان پنُن پان ہِڈن، بہٕ اوسُس نہٕ وَنان کٲنٛسے کہِ بہٕ چھُس نوحہ لیکھان۔ نوحہ لیکھان۔ تہٕ بیٚیہِ اوس تھاوان ہِڈنٕے۔ اَتھ منٛز اوس اکھ لٔڑکہٕ اکھ، تٔمِس چھِ نذیٖر احمد پرا صٲب وَنان۔ تہٕ ییٚمے محلٕکۍ چھِ، بیٚیِس جایہِ چھِ وٕنکیٚس گٔمٕتۍ بسنہِ۔ اللہ تعالیٰ تھٲینَس صحت کٲمِل، کٔرِنَس عطا۔ تہٕ سُہ اوس مےٚ وٕچھان، سُہ اوس مےٚ فالو کران۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "ژٕ تھاو یہِ چالوٗ۔" دوٚپُن، "ژٕ کیٛازِ چھُکھ نہٕ یہِ؟" مےٚ دوٚپُس، "نہ، بہٕ چھُس نہٕ یَژھان پَنُن پان سُہ ہاے لایٹ کَرُن کینٛہہ۔ مےٚ چھُنہٕ سُہ ضمیٖر کہِ بہٕ گژھٕ ہاے لایٹ گژھُن۔ مےٚ چھُنہٕ، بہٕ چھُس دَپان، نہ، اگر کٲنٛسہِ مِلہِ یہِ، تہٕ تَتہِ گژھِ آسٕنۍ قبوٗلیت۔ مےٚ چھَنہٕ اَتھ سۭتۍ زیادٕ آسان کِہیٖنۍ۔" تہٕ تٔمِس ٲس مگر پَے، یہِ چھُ لیکھان۔ تٔمۍ تھوٚو دٮ۪ماغَس منٛز، سُے یوت لٔڑکہٕ چھُ وٲحِد، ییٚمِس محلَس منٛز گۄڈٕنِچ پَتہ ٲس کہِ بہٕ چھُس نوحہ لیکھان، فردوس صٲب چھُ نوحہ لیکھان۔ 1994 منٛز چھُ مےٚ گۄڈٕنیُک اکھ شعر لیوٚکھمُت، سٹارٹ مےٚ 1994 منٛز چھُ گۄڈٕنیُک اکھ شعر لیوٚکھمُت۔ تہٕ تَمہِ پَتہٕ روٗد سُہ سلسلہٕ چالوٗ۔ تہٕ تالاکہِ وٕنیُک تانٮ۪تھ ووتُس بہٕ۔ پَتہٕ گٔے یوٗت وقت اکھ ووت کہِ مےٚ ییٚلہِ نوحہ لیکھان لیکھان گوس، بہٕ یِمَن تہِ دٲیرَن اوسُس دِوان، مےٚ چھِ واریاہ دٲیرٕ یِوان، بہٕ اوسُس تِمَن وَنان، تُہُنٛد چھُنہٕ مےٚ کِہیٖنۍ ضوٚرَتھ، تُہۍ ٲسۍزیو مےٚ دعاے خٲر یوت کَران، تہٕ میون چھُنہٕ ناو تہِ ہیوٚن ضوٚرَتھ کینٛہہ، تُہۍ پٔرِو تہٕ مےٚ ٲسۍزیو دعاے خٲر کَران۔ مےٚ چھُ تہٕ بہرحال، اَسہِ ؤنۍ تو، کوتاہ کال گوٚو تۄہہِ آز نوحہ لیکھان؟ مےٚ آسَن تقریٖباً گٔمٕتۍ آز 18 ؤری نوحہ لیکھان۔ لگاتار۔ 18 ؤری نوحہ لیکھان۔ تہٕ بہرحال، أسۍ روزو پروگرامس دوران برونٛہہ کُن تہِ کتھ کران۔ گۄڈٕنیتھ آسن سٲنۍ ناظریٖن آسن پراران، تِم آسن پننہِ جایہِ یہِ سونٛچان زِ فردوس صٲب چھُ اکھ مُستند نوحہ لیکھن وٲلۍ تخلیٖق کار چھِ، تہٕ گۄڈٕ بوزن تِم تُہُنٛد اکھ نوحہ اکھ، تہٕ تاکہِ تِمن ترِ فِکرِ زِ یُس زن فردوس صٲب چھُ، أمِس کوتاہ بِتُر چھُ، أمِس کوتاہ کمال چھُ نوحہ لیکھنس منٛز، کتھ بحرِ اندر چھِ یِم لیکھان، کیُتھ چھُ ہم قافیہ، کیُتھ چھُ الفاظن، تہٕ کیُتھ کلام چھُ یِہُنٛد۔ تہٕ گۄڈٕنیتھ کرو أسۍ بسم اللہ۔ تُہۍ وٕچھِو اکھ نوحہ یتھ زن تہٕ زبردست پذیرٲیی حٲصِل سپٕز، زبردست مقبولیت گٔے اتھ نوحس حٲصِل۔ امیُک عنوان چھُ سکیٖنہ ٲس بابس حال باوان۔ اسہِ ؤنۍ تو یہِ نوحہ کیٛاہ چھُ، تہٕ پٔرۍتو یِہوٚے نوحہ، سٲنۍ یِم زن ناظریٖن چھِ، تِم سپدان فیض برکتس وۄمیدوار۔ بسم اللہ۔ گۄڈٕنیتھٕے وَنہٕ بہٕ تۄہہِ اکھ چیٖز کہِ بہٕ چھُس نہٕ پننِس پانس ایز اے شٲعر اہمیت دِوان کِہیٖنۍ۔ صحیح۔ نہ چھُس بہٕ کانٛہہ یہِ نوحہ نگار پننِس پانس سمجھان۔ بہٕ چھُس اکھ شاگرد سمجھان ییٚمہِ دربارُک۔ جناب زہرا سٕنٛدِ دربارُک اکھ شاگرد۔ یوٚتَتھ تام مےٚ شاہ چھُ، تیٖتِس کالَس چھُس بہٕ شاگرد تہِ۔ بہٕ ہیٚچھِ، یوٚتَتھ تام مےٚ شاہ چھُ، تیٖتِس کالَس روزٕ بہٕ ہیٚچھان۔ صحیح۔ تہٕ بہٕ چھُس نہٕ پنٛنِس پانَس، تہٕ خۄدایَس حوالہٕ، ییٚتہِ چھِ واریاہ شٲعر چھِ ییٚتہِ، واریاہ مُصنِف چھِ ییٚتہِ، اللہ تعالیٰ تھٲیِن تِمَن صحتِ کٲمِل کٔرِنکھ عطا۔ اَصٕل لیکھان، واریاہ اَصٕل۔ تہٕ بہٕ چھُس نہٕ تیوٗتاہ پَنُن حقیٖر پان چھُس نہٕ تیوٗتاہ سَمجھٲنی کہِ بہٕ ہٮ۪کہٕ پنٛنِس پانَس کانٛہہ علت دِتھ کہِ بہٕ چھُس بوٚڑ کانٛہہ شٲعر کٔرِتھ۔ بہٕ چھُس سَمجھان اَکھ شٲگِرد تہٕ یِہوٚے شٲگِردی ہُنٛد چھُس بہٕ کَران یَتھ منٛز پَنُن حق ادا۔ بہرحال، یہِ چھےٚ فردوس صٲبُن، اَتھ چھِ وَنان بجر أسۍ۔ یہِ گٔے ندامت تُہٕنٛز۔ کٔرۍتو بسم اللہ، پٔرۍتو گۄڈٕ تُہۍ یِہوٚے نوحہ سکیٖنہ بابس۔ حال باوان۔ یہِ چھُ نوحہ اکھ یُس بہٕ تۄہہِ برونٛہہ کَنہِ پَرٕ۔ یہِ چھُ جناب سکیٖنَس پٮ۪ٹھ نوحہ مےٚ بنوومُت اوسمُت۔ تہٕ یَتھ منٛز زَن خاص کر بہٕ کَرٕ علت کہِ ناصر سلطان صٲب زٲنِو تُہۍ، سلطان مالک۔ بِلکُل۔ یُتھُے مےٚ نوحہ سٹارٹ ہیوٚت لیکھُن، وزن ہیوٚت، یِم ٲسۍ مےٚ نِش بِہِتھ۔ ناصر صٲب۔ سلطان صٲب، آ۔ تہٕ تِمو ووٚن، "ژٕ کیٛاہ لیکھکھ؟" مےٚ دوٚپمَس، "یِتھ پٲٹھۍ لیکھو۔" دوٚپُن، "ٹھیٖک چھُ۔" دوٚپُن، "ٹایٹل؟" مےٚ دوٚپمَس، "ٹایٹل تھاوو یِتھ پٲٹھۍ۔ صحیح۔ سر تھاوو بٲنۍ وانَس منٛز امام جناب سکیٖنَس ییٚلہِ بابُن سر اوٚنُکھ۔" دوٚپُن، "ٹھیٖک چھُ۔" پَتہٕ ووٚن اَسہِ، دوٚپُن، "ٹھیٖک حظ چھُ، ژٕ کر حظ یِتھ پٲٹھۍ تہٕ لیکھ ژٕ، مگر ٹایٹلسٕے روزو أسۍ تابع۔" مےٚ دوٚپمَس، یُس تہِ بہٕ نوحہ چھُس لیکھان، یعنی بہٕ چھُس نہٕ سُہ ترٛاوان اوٚڑُے کِہیٖنۍ۔ سپوز بہٕ زَن تُلہٕ شامِ غریٖبہ پٮ۪ٹھ، شامہ غریٖبہ پٮ۪ٹھ زِندانَس تام یوٗتاہ تہِ مرحلہٕ تِم گُزرین کیٛاہ آسَن، تِم چھِ لیکھٕ بہٕ برابر نوحَس منٛز۔ یعنی تُہۍ چھِو ٹایٹلَس تابع روزان۔ تابع روزان۔ بہٕ ترٛاوٕ نہٕ یہِ اَڑٕ وَتہِ کِہیٖنۍ۔ نہ گژھٕ بہٕ اَمہِ پَتہٕ واتہٕ بہٕ ہور بیٚیہِ جایہِ مدیٖنہٕ، سُے چھُ بجر، سُے چھُ بجر۔ کِہیٖنۍ۔ بہٕ چھُس تھاوان تخلیٖق کار سُنٛد چھُ اصلی سُے طریٖقہ کار۔ تہٕ میون چھُ آسان سُے کہِ بہٕ چھُس کوٗشِش کران کہِ بہٕ گوٚژھ اَتھ برابر روزُن، اَتھ ٹایٹلَس انصاف کرُن اَتھ موضوعس انصاف کرُن کہِ بہٕ گوٚژھ روزُن کہِ اَتھ منٛز گٔژھ نہٕ کانٛہہ، بیٚیہِ لیکھٕ بہٕ تی یہِ کِتابَن منٛز درٕج چھُ۔ درٕج چھُ۔ بہٕ نیرٕ نہٕ تِمو نٮ۪بر کینٛہہ تہِ۔ کِہیٖنۍ۔ پَنٕنۍ عکٲسی ہٮ۪کہٕ نہٕ بہٕ لیکھِتھ، بہٕ چھُس نہٕ پَنٕنۍ عکٲسی یہِ چھُ قیدٕ بند۔ یہِ شٲعر چھُ آسان قیدٕ بند۔ یہِ کِتابَن منٛز لیکھِتھ چھُ، تی چھُس بہٕ اَمہِ نٮ۪بر چھُنہٕ نیرُن۔ بہٕ چھُس نہٕ تَمہِ نٮ۪بر نیرٲنی۔ کٔرۍتو بسم اللہ۔ بٲنۍ دیوان ییٚلہِ اوٚنُکھ سری مولا۔ تتی گٔے قیامت بیٚیہِ برپا۔ بٲنۍ دیوان ییٚلہِ اوٚنُکھ سری مولا۔ تتی گٔے قیامت بیٚیہِ برپا۔ رٔٹِتھ نال متی سر زار زار ودان سکینہ ٲس بابس حال باوان۔ رٔٹِتھ نال متی سر زار زار ودان سکینہ ٲس بابس حال باوان۔ بابو ژٕ کنہٕ دِتہٕ بہٕ حال باوَے۔ رس رس کربل ستم باوَے۔ بابو ژٕ کنہٕ دِتہٕ بہٕ حال باوَے۔ اکی ہکی تِم ستم یاد چھِم پیوان۔ سکیٖنہ ٲس بابس حال باوان۔ مےٚ اکی اکی تِم ستم یاد چھِم پیوان۔ سکیٖنہ ٲس بابس حال باوان۔ ژےٚ پتہٕ اَسہِ بابو پیش کیٛاہ، ظلم دٔریاوس ہٮ۪نہٕ آیہِ نا۔ ژےٚ پتہٕ اَسہِ بابو پیش کیٛاہ، ظلم دٔریاوس ہٮ۪نہٕ آیہِ نا۔ پھٔرِتھ گوٚو کربلا ظلم طوفان، سکیٖنہ ٲس بابس حال باوان۔ بے عار شُمران سٮ۪ٹھاہ لوے مےٚ۔ کنو منٛز گوشوار کٔڑِتھ نیٖنہٕ۔ بے عار شُمران سٮ۪ٹھاہ لوے مےٚ۔ کنو منٛز گوشوار کٔڑِتھ نیٖنہٕ۔ مےٚ وٕنہِ تِمن کنن چھُے خوٗن نیران۔ سکیٖنہ ٲس بابس حال باوان۔ مےٚ وٕنہِ تِمن زخمن چھُ خوٗن نیران۔ سکیٖنہ ٲس بابس حال باوان۔ چھُس بہٕ منٛزٕ منٛزٕ ترٛاوان اوٚڑ یِتھَے پٲٹھۍ، تِکیٛازِ یہِ گژھِ بوٚڑ ناو۔ بہٕ وَنہٕ سُہ احوال یُتھُے جناب سکیٖنَس کۄچھِ منٛز اوس پَتہٕ سَر بابُن، پَتہٕ اوس سُہ بابَس گرٛاو کران۔ ژےٚ کیٛازِ چھے بابو بے قرٲری؟ ژےٚ کیٛازِ چھے بابو بے قرٲری؟ ژےٚ نوٗر سرس چھُے اوٚش جٲری۔ ژےٚ کیٛازِ چھے بابو بے قرٲری؟ ژےٚ نوٗرِ سرس چھُے اوٚش جٲری، ژٕ چھُکھ نا سکیٖن بے کسی ذرا، سکیٖن اسبابس ہاوان۔ ژٕ چھُکھ نا سکیٖن بے کسی ذرا، سکیٖن اسبابس حال باوان۔ جزاک اللہ، جزاک اللہ۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ تہٕ اَسہِ ؤنۍ تو فردوس صٲب، ییٚمہِ ساتہٕ تُہۍ یِم نوحہ تخلیٖق چھِو کران، تُہۍ ٲسِو فرماوان زِ آز ہسا چھُ مےٚ اکھ عنوان حضرت سکیٖنس متعلق۔ ییٚمہِ ساتہٕ ہسا سرِ اطہر اونُکھ اتھ بٲنۍ وانس اندر، تہٕ کۄس یہِ باوتھ ٲس کران حضرت سکیٖنہ، کۄس گراو ٲس کران پننِس بابس حضرت امام حسین علیہ السلام، تِم ستم تہٕ تِم مصیبت ٲسٕس ونان، یِم تٔمِس پیش آیہِ اتھ میدانِ کربلاہس اندر یا پتہٕ اتھ زندانِ شام کِس اندر، تہٕ تمِچ باوتھ ٲسِو تُہۍ کران۔ ییٚمہِ ساتہٕ أسۍ تُہنٛدِ نوحہ چھِ پران، چونکہ کٲفی نوحہ چھِو تۄہہِ تحریر کٔرمٕتۍ، تخلیٖق کٔرمٕتۍ، اَسہِ ؤنۍ تو اتھ منٛز چھُ قصے حضرت سکیٖنہ زیادٕ اَسہِ نظرِ گژھان۔ اَسہِ ؤنۍ تو زیادٕ کیٛاہ چھِو تُہۍ حضرت سکیٖنسٕے متعلق نوحہ لیکھان، ییٚلہِ زن تہٕ باقٕے شہدا تہِ چھِ میدانِ کربلاہس، تِمن تہِ آیہِ یِم ستم درپیش، یِم تِمو یزیدین تِمن پٮ۪ٹھ روا تھٲے۔ تہٕ جناب، اتھ کیٛاہ خاص وجہ چھُ؟ اتھ چھُ وجہ، بہٕ ونہٕ تۄہہِ، اتھ چھُ وجہ۔ حالانکہ بہٕ چھُس لیکھان باقٕے تہِ نوحہ، مطلب جناب زہرا سلام علیہس پٮ۪ٹھ چھُس لیکھان، یا حضرت عباس علیہ السلامس پٮ۪ٹھ چھُس لیکھان۔ ییٚمہِ ساتہٕ أسۍ نوحہ خوان وٕچھو، تتھ منٛز چھُ زیادٕ حضرت زینب کبریٰ سلام علیہا۔ جناب زینب سُنٛد بہٕ اوسُس لیکھان، سٹارٹ یُتھُے بہٕ اوسُس لیکھان زیادٕ جناب زینب سُنٛد نوحے۔ پٔتِم اکھ زٕ ؤری وٕچھان تہٕ تتھ منٛز چھُ زیادٕ آسان حضرت سکیٖنہ سٕنٛز۔ کیٛازِ چھُس زیادٕ جناب سکیٖنہ نوحہ لیکھان؟ بہٕ اوسُس اَکہِ دۄہ جناب زینب سُنٛد نوحہ اکھ لیکھان، تہٕ سُہ اوس حضرت عباس تہٕ جناب زینب سُنٛد۔ تہٕ یہِ مۄکلو مےٚ لیکھِتھ تہٕ مےٚ ہیوٚت وۄنۍ بیٛاکھ نوحہ اکھ لیکھُن۔ مےٚ چھُ بچہٕ حظ، سُہ چھُ وٕنکیٚس خۄدایَس حوالہٕ 13 وُہُر۔ تَمہِ وِزِ اوس یہِ 9 وُہُر۔ صحیح۔ 9 ؤری چھِ أمِس منٛز۔ بہٕ یُتھُے نوحہ چھُس لیکھان، بہٕ چھُس أنٛدرٕ کَنٮ۪تھ، شاید اوس شب نیٚبٕرۍ کِنۍ چلان، بہٕ چھُس أنٛدرٕ کَنہِ لیکھان نوحہ۔ تہٕ یہِ چھُ مےٚ نِش بِہِتھ۔ أمۍ ووٚن مےٚ، دوٚپُن، "بابا، آپ کیوں صرف یہ لکھتے ہو؟" نوحہ۔ جناب زینب کا لکھتے ہو۔ اچھا۔ آپ کیوں نہیں جناب سکینہ پہ لکھتے ہو؟ مطلب، کٲشرِس منٛز اَڑٕ پھوٚٹ کٲشُر اوس وَنان، "بابو سکیٖنَس چھُ یِوُن شام"، کیٛاہ تام۔ أمۍ ووٚن یِتھَے پٲٹھۍ۔ مےٚ کوٚر یہِ ایوایڈ۔ "کوئی بات نہیں، آپ مجھے کام کرنے دو، میں لکھ رہا تھا۔" تہٕ بہٕ شوٚنٛگُس وۄنۍ۔ یہِ تہِ شوٚنٛگ وۄنۍ شامَس آسہٕ 11:30، 12 بجے راتَس۔ تہٕ مےٚ کوٚر یہِ ایوایڈ، مےٚ تھوٚو، بہٕ اوسُس لیکھان جناب سکیٖنہ، یہِ جناب زینب کبریٰ سُنٛد قصہ، جناب زینب کبریٰ۔ کوئی نہیں، میں لکھوں گا، پھر کبھی لکھوں گا۔ تہٕ مگر یہِ اوس مےٚ وَنان، "آپ لکھو، بابو ژٕ کون چھُکھ یِوان؟" یِتھَے پٲٹھۍ اوس یہِ وٲڈ بِچار لۄکُٹ ژوٗر۔ تہٕ یہِ چھُ وَنان۔ تہٕ بہٕ شوٚنٛگُس۔ یُتھُے بہٕ شوٚنٛگُس، مےٚ چھَنہٕ مگر نیٚنٛدٕر یِوان کِہیٖنۍ۔ اَتھ راتَس چھَنہٕ مےٚ ٹوٹلی یِوان۔ اِوٕن کہِ 3:30 بجے راتھ ییٚلہِ مےٚ نیٚنٛدٕر آے، بہٕ ووٚتھُس تھوٚد۔ تہٕ بہٕ گوس وضوٗ کَرنہِ، مےٚ دوٚپ، "وۄنۍ پَرٕ وۄنۍ نٮ۪ماز زٕ رکعت، مےٚ ما یِیَم پَتہٕ نیٚنٛدٕر۔" مےٚ پَرِ نٮ۪ماز زٕ رکعت، پَرِ مےٚ، تہٕ مےٚ دوٚپ، "شاید کوٚر مےٚ ضایع"، تہٕ بہٕ شوٚنٛگُس۔ مگر مےٚ چھَنہٕ توتہِ یِوان نیٚنٛدٕر کِہیٖنۍ۔ یہِ کوٚر مےٚ دٮ۪ماغَن سِٹِک۔ مےٚ گوٚو یہِ دٮ۪ماغَس منٛز کیٛاہ تامَتھ بنٛد ہیوٗ کہِ یہِ اوس مےٚ وَنان، یہِ کیٛازِ اوس مےٚ وَنان؟ مےٚ روٗد یِہوٚے ذہنَس منٛز۔ أمۍ کیٛازِ ووٚن یہِ؟ أمۍ دیُت نہٕ مےٚ یہِ قرار کِہیٖنۍ۔ اَمے وِزِ ووٚتھُس بہٕ تھوٚد تہٕ مےٚ تُل پین قلم یُس أتھی ٹیبلَس پٮ۪ٹھ شانَس چھُ، مےٚ تُل، مےٚ لیوٚکھ أتھی گۄڈٕنیُک اَکھ بنٛد، معصوم سکیٖنَس وَدان صبح شام۔ بابو سکیٖنَس چھِنۍ یِوان شام۔ یہِ لیوٚکھ مےٚ أتھی بنٛد اَکھ، یہِ تھوٚو مےٚ یہِ بنوو تۄہہِ ٹایٹل۔ آ، تہٕ شوٚنٛگُس بہٕ، مےٚ آیہِ مگر نیٚنٛدٕر۔ بہٕ ووٚتھُس صُبحَس اَصٕل پٲٹھۍ۔ صُبحَس یُتھُے بہٕ ووٚتھُس، مےٚ روٚٹ گۄڈٕ یِہوٚے نوحہ۔ یہِ بنوو مےٚ گٲنٛٹَس منٛز گوٚو یہِ نوحہ سورُے کَمپٕلیٖٹ۔ کۭتیاہ مِصرٕ گٔے یِم تیار؟ اَتھ ٲسۍ لگ بگ ٲسۍ اَتھ 14 مِصرٕ۔ پَتہٕ تھوٚو مےٚ تَتھ تھوڑا شارٹ کٔرِتھ، 12 مِصرٕ بَنے۔ یہِ کوٚر مےٚ کَمپٕلیٖٹ۔ نتیٖجہٕ چھُ مےٚ اوس اَتھ تہِ چھِ پٔتۍ کِنۍ بیٛاکھ علت اَتھ کہِ یہِ نوحہ یُتھُے مےٚ لیوٚکھ، یہِ اوس مخصوٗص کٲنٛسہِ پَرُن۔ یہِ اوس کٲنٛسہِ دٲیرَس خٲطرٕ مخصوٗص۔ مےٚ اوس لیوٚکھمُت یہِ أکِس دٲیرَس خٲطرٕ۔ مےٚ دوٚپ، تَمہِ پَتہٕ اوس أکِس دٲیرَس شامَس مےٚ نِش گَرٕ یُن تہٕ ڈی ڈی کالنی ہِنٛدۍ چھِ تِم روزان، ڈی ڈی باغ۔ تِمَن اوس مےٚ نیُن۔ تِمن ووٚن مےٚ، ؤلِو یِیِو تہٕ نواح شریٖف۔ یُتھُے مےٚ تِمن ووٚن، دوٚپمَس، یہِ چھُ، دوٚپُن، اَسہِ حظ چھِ ترٛےٚ نواح وۄنۍ کٔرۍمٕتۍ تہٕ وۄنۍ چھُ ٹایم کم۔ مےٚ ووٚن، یہِ گژھِ نہٕ کمپلیٖٹ کِہیٖنۍ۔ دوٚپمَس، یہِ چھُ نواح، ٹھیٖک چھُ، اگر گژھیو تۄہہِ، ٹھیٖک چھُ، مےٚ چھُ لیوٗکھمُت رَزِ منٛز۔ تہٕ أتھۍ منٛزٕے یُتھُے یِم درٛاے تہٕ ناصر سلطان صٲب آو مےٚ گرٕ۔ اہن حظ۔ تِکیٛازِ سُہ اکثر، سُہ چھُ آسان ؤری کِس ؤریَس، مطلب، خۄدا تھٲیِن تٔمِس صحت سلامت کٔرنَس۔ اِنشاءاللہ۔ یا سلطان محلَس منٛز چھِ بیٚیہِ ارشیٖد صٲب چھِ یا باقٕے، یِم چھِ آسان اَتھ سۭتۍ وابستگی تھاوان، مطلب، یِم چھِ آسان مےٚ وَنان، ژےٚ کیٛاہ کوٚرُتھ؟ تہٕ یہِ ناصر سلطان صٲب آو مےٚ نِش گرٕ تہٕ دوٚپُن یِتھ پٲٹھۍ، دوٚپُن، ژےٚ کیٛاہ لیوٗکھُتھ؟ دوٚپمَس، یِتھ پٲٹھۍ۔ دوٚپُن، أسۍ پَرو یہِ، ژٕ وَن وَزَن۔ یُتھُے مےٚ وَزَن ووٚن، دوٚپُن، أسۍ پَرو یہِ۔ محرمَس چھِ کَمٕے دۄہ۔ یِمو تُل تہٕ یہِ پوٚر۔ یُتھُے نواح پوٚرُکھ نا، یہِ گوٚو تیوٗت مقبوٗل نواح، تیوٗت مقبوٗل نواح کہِ مےٚ پیوٚو یاد کہِ یہِ مےٚ ییٚمۍ بَچَن مےٚ دِژے سۄ زیٖر اَکھ، کہِ بہٕ گوس تَتھ منٛز۔ تَمہِ پٮ۪ٹھ چھُس بہٕ جناب سٲکِنُن زیادٕ درد لیکھان، تِکیٛازِ مےٚ چھِ وۄنۍ جناب سٲکِنُن وجہ کیٛاہ چھُ تَتھ؟ جناب سٲکِنُن وٕچھِو، اگر کٲنٛسہِ کربلاہَس منٛز دِژ واریاہو شہادت، دۄہ روٗد سُہ، أکِس دۄہَس روٗز کربلُک معرکہٕ، کربلاہَس منٛز دِژ واریاہو شہادت، امام حسینن دِژ، حضرت عباس علیہ السلامن دِژ، 72 نفرو دِژ شہادت۔ 72 نفرو دِژ شہادت۔ سُہ گوٚو اَکہِ دۄہُک سُہ واقعہ، گٔے تہٕ تِمو شہادت تِمن۔ مگر بہٕ اوسُس وَنان کہِ أمِس جناب سکیٖنس اَمہِ پتہٕ اکھ اکھ گٲنٛٹہٕ اوس گژھان اکھ اکھ کربلا۔ اوہ، اکھ اکھ مُصیٖبت۔ اکھ اکھ گٲنٛٹہٕ اوس یِمن خٲطرٕ اکھ اکھ کربلا گژھان، تِکیازِ تٔمۍ تُل کربلا کھۄتہٕ زیادٕ ستم پتہٕ۔ صحیح، صحیح۔ تہٕ أکِس بٔچی، معصوٗم بٔچی، اگر کانٛہہ ییٚتہِ بٔچی چھِ اَسہِ راوان، اگر ژٕ وٕچھکھ نا کٲنٛسہِ تہِ أکِس بٔچی چھِ، کُنہِ جایہِ چھِ مِس گژھان، اَتٮ۪تھ اگر کُنہِ جایہِ چھِ آسان بَچہِ مجلِس منٛز چھِ آسان، اَتہِ چھِ آسان بَچہِ گژھان ژھٮ۪نہٕ۔ پَتہٕ چھِ تٔمِس 10 نفر یِوان، ژٕ مہٕ کر وَدٕ مہٕ، کینٛہہ۔ وٕنی اَنو نہٕ ژےٚ بابہٕ۔ تۄہہِ چھا فِکر؟ تٔمِس ووٚن، وٕنی اَنو نہٕ ژےٚ بابہٕ، تسلی دِوان۔ مگر جناب سکیٖنہ۔ اَتھ چھُنہٕ اِنسانَس برداش گژھان أمِس بَچہٕ سُنٛد کِہیٖنۍ۔ أمِس بَچہٕ سُنٛد چھُنہٕ قطعاً تہِ گژھان برداش۔ تہٕ اَتہِ چھِ پٮ۪وان آٹومیٹِکلی یاد حضرت سکیٖنہ، تٔمِس ییٚمہِ ساتہٕ مول روو، تہٕ کیٛاہ آسہِ ہے حضرت سۄ معصوٗم سکیٖنہ کران کیٛاہ آسہِ ہے؟ أمِس جناب سکیٖنہ تہِ چھِ وَنان، مےٚ کَتہِ چھُ بابہٕ؟ یعنی ییٚلہِ یِم سکیٖنہ تہِ واتان چھِ، مےٚ دِیو بابہٕ ژھٮ۪نہٕ، مےٚ کَتہِ چھُ؟ مگر تَتھ برعکس کیٛاہ وَنان أمِس جناب سکیٖنَس کیٛاہ چھِ وَنان؟ دَپان، ژٕ وٕچھ، یہِ تھوٚد نیزٕ چھُنہ، اَتھ پٮ۪ٹھ چھُ چٲنِس بابہٕ سُنٛد سَر، یِہوٚے چھُ چون باب۔ تہٕ کِتھ پٲٹھۍ چھُو تۄہہِ یہِ حضرت سکیٖنہ یاد کوٚرمُت تہٕ کُس نوحہٕ لیوٚکھوُ تۄہہِ اَمہِ ساتہٕ؟ سٲنۍ ناظریٖن تہِ بوزہن یِہوٚے۔ کینٛہہ بند کٔرۍتو اَسہِ۔ ؤنۍتو کینٛہہ بند اَمے نوحٕکۍ۔ معصوم سکیٖنہ ٲس ودان صبح و شام، باب و سکیٖنس چھِ نِوان شام۔ معصوم سکیٖنہ ٲس ودان صبح و شام، باب و سکیٖنس چھِ نِوان شام۔ سر رژھِ تہِ بابو بوز بہٕ وَنَے، ظٲلمو مےٚ کیٛاہ کیٛاہ پیش اوٚن۔ سر رژھِ تہِ بابو بوز بہٕ وَنَے، ظٲلمو مےٚ کیٛاہ کیٛاہ پیش اوٚن ہے۔ سارنٕے ظُلمن کوٚرہم تمام، باب و سکیٖنس چھِ نِوان شام۔ سارنٕے ظُلمن کوٚرہم تمام، باب و سکیٖنس چھِ نِوان شام۔ بہٕ کٔڑہس ننہٕ وور شام سفرٕ، لٔجِس اَتھِ بابو ظُلمہٕ شہرٕ۔ بہٕ کٔڑہس ننہٕ وور شام سفرٕ، لٔجِس کِس اَتھِ بوزُن شہرس مرگا، مےٚ کوٚر نہٕ منٛدِ نیشان۔ بابا سکیٖنت چھِ یِوان شام۔ مرگا مےٚ کوٚر نہٕ منٛدِ نیشان۔ بابا سکیٖنت چھِ یِوان شام۔ اکھ حظ چھِ جناب سکیٖنہ یتیٖم گٔمٕژ۔ یتیٖمن چھِ اکثر یِوان تسلا دِنہٕ۔ تٔمِس چھِ دَپان، "ژٕ مہٕ بامبر، کینٛہہ چھُنہٕ پرواے، أسۍ چھِ سۭتی۔" مگر أمِس تسلا کنہِ کیٛاہ کوٚرُکھ أمِس جناب سکیٖنس؟ اوسُم مےٚ بابا کیٛاہ تقدیٖر، موسوٗ گُلٮ۪ن مےٚ گٔنٛڈۍ زنجیٖر۔ اوسُم مےٚ بابا کیٛاہ تقدیٖر، موسوٗ گُلٮ۪ن مےٚ گٔنٛڈۍ زنجیٖر۔ اوسُم مےٚ بابا کیٛاہ تقدیٖر، معصوٗم گُلٮ۪ن مےٚ گٔنٛڈۍ زنجیٖر۔ یتیٖمن چھا کران یِہوٚے احترام؟ بابا سکیٖنت چھِ نِوان۔ یتیٖمن چھا کران یِہوٚے احترام؟ بابا سکیٖنت چھِ نِوان۔ بہٕ کرٕ کیٛاہ بابا یتھ مُہِمس، جایہِ جایہِ شُمران ودنہٕ۔ بہٕ کرٕ کیٛاہ بابا یتھ مُہِمس، جایہِ جایہِ شُمران ودنہٕ۔ بہٕ کرٕ کیٛاہ بابا یتھ مُہِمس، جایہِ جایہِ شُمران ودنہٕ۔ مےٚ رووُم بابو وۄنۍ آرام۔ بابا سکیٖنت چھِ نِوان شام۔ مےٚ رووُم بابو وۄنۍ آرام۔ بابا سکیٖنت چھِ نِوان شام۔ مےٚ ظٲلمن کریو سٮ۪ٹھاہ التماس، رسولِ خدا سُنٛد کٔرِتو۔ مےٚ ظٲلمن کریو سٮ۪ٹھاہ التماس، رسولِ خدا سُنٛد کٔرِتو۔ خدارا چٲیتو اکھ تریش دار، بابا سکیٖنت۔ خدارا چٲیتو اکھ تریش دار، بابا سکیٖنت چھِ نِوان شام۔ بابا بہٕ چھَس نہٕ پٔکِتھ وۄنۍ ہٮ۪کان، زنجیٖر بارس چھَس للناوان۔ بابا بہٕ چھَس نہٕ پٔکِتھ وۄنۍ ہٮ۪کان، زنجیٖر بارس چھَس للناوان۔ اُحدُک تہٕ بدرُک ہیوٚتُکھ انتقام، بابا۔ اُحدُک تہٕ بدرُک ہیوٚتُکھ انتقام۔ بابا سکیٖنت چھِ یِوان۔ مول راوُن چھُنا سٮ۪ٹھاہ سخت تر، مےٚ زِندٕ سٕے پانہٕ گٔمٕژ چھم قبر۔ مول راوُن چھُنا سٮ۪ٹھاہ سخت تر، مےٚ زِندٕ سٕے پانس گٔمٕژ چھم قبر۔ مےٚ کتہِ اوس زونمُت یِیَم یُتھ مقام۔ بابا چھِ یِوان شام۔ مےٚ کتہِ اوس زونمُت یِیَم یُتھ مقام۔ بابا سکیٖنت چھِ یِوان شام۔ پتہٕ چھِ ٲخری گرٛاو کران جناب سکیٖنہ۔ بٔنٛدۍ وانس اندر دِمہٕ امانت، وۄنۍ لوٚل زانٛہہ تا قیامت۔ بٔنٛدۍ وانس اندر دِمہٕ امانت، وۄنۍ میلُن زانٛہہ تا قیامت۔ سکیٖنہٕ وۄنۍ چھے ٲخری سلام۔ بابا سکیٖنہٕ چھِ دِوان شام۔ سکیٖنہٕ وۄنۍ چھے ٲخری سلام۔ بابا سکیٖنہٕ چھِ دِوان شام۔ جزاک اللہ، جزاک اللہ، سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ ییٚمہِ ساتہٕ أسۍ، فردوس صٲب، تُہُنٛد یہِ نوحہ پران چھِ یا تُہُنٛد یہِ نوحہ بوزان چھِ، سادٕ الفاظن منٛز چھُو تۄہہِ لیکھمٕتۍ یِم، تہٕ بیٚیہِ یُس اَمیُک وزن چھُ، پٔزۍ پٲٹھۍ چھُ أمِس دوستدارِ سید الشہداء کران، زیر و زبر چھُ أمِس کران۔ اَسہِ ؤنۍ تو، یِم تُہۍ یِم نوحہ تحریر چھُ کران، اَتھ گژھِ باضٲبطہٕ اُستاد گۄڈٕ آسُن، یُس یہِ وَنان چھُ بحرِ منٛز، یِم زَن تہِ یِم رموٗز ہیٚچھناوان چھِ اَمہِ نوحہ لیکھنٕکۍ۔ تہٕ اَسہِ ؤنۍ تو، اَتھ منٛز چھا تۄہہِ کانٛہہ اُستاد حٲصِل کوٚرمُت، ییٚمۍ تُہۍ یِم رموٗز ہیٚچھنٲینو، اوزان ہیٚچھنٲینو؟ مےٚ چھُنہٕ وٕنیُک تام کٕہٕنۍ اُستاد روٗدمُت۔ تہٕ بیٚیہِ دِژ مےٚ تۄہہِ سُہ پیٚترٕ سٕنٛز گۄڈَے نِشاندِہی کہِ سُہ اوس یَتھ سۭتۍ وابستگی تھاوان تہٕ مےٚ اوس تٔمۍ سُنٛدُے روٚٹمُت۔ بوٚڑ بار یُس اُستاد چھُ مےٚ روٗدمُت، سُہ چھُ مےٚ روٗدمُت یہِ دایرِ حُسینی۔ مےٚ چھُ اَمے دایرِ منٛز چھُ مےٚ سورُے ہیوٚچھمُت۔ بہٕ چھُس نہٕ اَمہِ نٮ۪بر کُنے جایہِ گوٚمُت۔ یہِ چھِ جناب زہرا سٕنٛزٕے وساطت کہِ مےٚ چھُ اَمے دایرِ منٛز مےٚ سورُے مِلیومُت۔ چاہے سُہ وزن بناوُن آسہِ، چاہے سُہ تحریر کرُن آسہِ، چاہے سُہ پرُن آسہِ، یہِ چھُ سورُے بدولت یِہوٚے جناب زہرا۔ یعنی یِم چھِ ترٛےٚ خوٗبی، لیکھُن، پتہٕ وزن دیُن، پتہٕ یہِ ہسا یہِ پانے ونُن۔ تہٕ یہِ کِتھ پٲٹھۍ، یہِ کمال کِتھ پٲٹھۍ چھُ تۄہہِ حٲصِل؟ یہِ چھِ تِہنٛزٕے عنایت، خۄدا صٲبٕنۍ مےٚ پٮ۪ٹھ کرامت، جناب زہرا سٕنٛز وساطت، یُس مےٚ ترٛٮ۪نوَے چیٖز چھِ تِمو عطا کٔرمٕتۍ حظ۔ تہٕ توے اُستاد کہِ لحاظ کہِ یہِ چھُ مےٚ سورُے تِہُنٛدُے اَمے دایرِ منٛز، یہِ چھُ سورُے دیُت۔ بہٕ چھُنہٕ، میٛٲنۍ کٲرِستٲنی چھَنہٕ یَتھ منٛز کِہیٖنۍ۔ بہٕ چھُس وٕنہِ تہِ وَنان کہِ میٛٲنۍ کٲرِستٲنی چھَنہٕ کِہیٖنۍ، نہ چھُس بہٕ کانٛہہ بوٚڑ بار شٲعر، نہ چھُس بہٕ، بہٕ چھُس نہٕ پنٛنِس پانَس شٲعرٕے سَمجھان۔ بہٕ چھُس نہٕ تَتھ تور تام واتناوٲنی پَنُن پان۔ تہٕ اَمیُک مطلبٕے چھُ یہِ کہِ تِکیٛازِ یُس یہِ حُسینی دٲیرٕ چھُ، اگر أتھۍ منٛز روزِ نا پوٗرٕ، تِکیٛازِ سورُے چھُ نیران اَمے حُسینی دٲیرٕ منٛزٕے۔ مےٚ چھُ سورُے دیُتمُت اَمی حُسینی دٲیرَن، وٕنیُک تام بہٕ ییٚتہِ تہِ چھُس، تہِ چھُ مےٚ یِہوٚے اَمہِ کُے دیُت۔ حُسینی دٲیرٕ۔ اگر أسۍ، فردوس صٲب، یہِ وَنو زِ تۄہہِ چھو نظرِ رحمت، تۄہہِ چھو نظرِ عنایت، تہٕ مےٚ چھُ باسان غلط چھُنہٕ کینٛہہ۔ نہ، یہِ چھِ تِہنٛزٕے کرامت۔ بہٕ چھُس اکھ حقیٖر، اکھ گُناہ گار نفر۔ بہٕ چھُس تِہنٛز، اگر کانٛہہ آسہِ، یہِ چھُ، تِکیٛازِ ژےٚ ووٚن نا مےٚ گۄڈٕنیتھٕے، یہِ چھِ جناب زہرا سٕنٛدۍ، بہٕ اوسُس پنُن پان تھاوان، بہٕ کیٛازِ اوسُس تھاوان ہِڈن؟ تُہُنٛدُے سُہ گۄڈٕنیُک سوال کہِ تُہۍ ٲسِو وَنان، تُہۍ کیٛازِ ٲسِو نہٕ اَسہِ ٹایم دِوان؟ بِلکُل، بِلکُل۔ ییٚلہِ واریاہ 5 ؤری وٲتِو تُہۍ وَنان کہِ اَسہِ دِ حظ سا ٹایم فردوس صٲب، اَسہِ دِ حظ ٹایم، أسۍ حظ کَرو۔ بہٕ اوسُس نہٕ تۄہہِ کَران، نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ۔ تِکیٛازِ میون، تُہۍ ٲسِو ایوایِڈ اَسہِ کَران۔ بہٕ اوسُس دَپان کہِ بہٕ گوٚژھُس نہٕ یُن میٖڈیا، تِکیٛازِ بہٕ گوٚژھ نہٕ ہاے لایٹ چھُس نہٕ بہٕ یَژھان پَنُن پان کَرُن کِہیٖنۍ۔ بہٕ چھُس نہٕ، تِکیٛازِ بہٕ چھُس دَپان، اگر بہٕ کٲنٛسہِ چھُس کانٛہہ چیٖز، بہٕ چھُس تٔمِس دَپان، مےٚ حظ چھُ صرف چون اوٚش قطرٕ ضوٚرَتھ، مےٚ چھُنہٕ باقٕے کٕہٕنۍ تہِ ضوٚرَتھ، نہ چھُ مےٚ ایوارڈٕچ ضوٚرَتھ، نہ چھُ مےٚ کینٛہہ ضوٚرَتھ۔ تہٕ حالانکہِ باقٕے چھِ حوصلہٕ افزٲیی چھِ ضروٗری، ہر تۄہہِ آیہِ وِزِ وِزِ تہِ حوصلہٕ افزٲیی کران، ییٚمہِ ساتہٕ تُہۍ نوا تحریٖر کٲنٛسہِ، ییٚتہِ چھِ نوحن ہٕنٛدۍ کمپٹیشن سپدان سانہِ وادی اندر، تہٕ یتھ منٛز بہٕ تہِ اوسُس أکِس مجلِس منٛز شٲمِل، ییٚمہِ ساتہٕ تۄہہِ باضٲبطہٕ ایوارڈ آو دِنہٕ۔ تہٕ ؤنۍ تو، کتہِ کتہِ چھُو تۄہہِ ایوارڈ، کتہِ کتہِ آیہِ تۄہہِ عزت افزٲیی اتھ منٛز کرنہٕ؟ عزت افزٲیی۔ یہِ آیو تۄہہِ حوصلہٕ افزٲیی کرنہٕ؟ حوصلہٕ افزٲیی، بہٕ چھُس نا تَوَے تہِ وَنان، بہٕ چھُس نہٕ تَتھ قٲبِل سمجھان کِہیٖنۍ ایوارڈ۔ حوصلہٕ افزٲیی آیہِ کرنہٕ۔ تہٕ تَتھ منٛز چھُ خاص اکھ بوٚڑ بار یُس کنٹربیوٗشن چھُ، وٕنکیٚس اگر یِم چھِنہ گژھان، مطلب، زیڈبل امام بارس منٛز چھِ گژھان، یا بڈگام امام بارس منٛز چھِ گژھان، یا باقٕے جایَن چھِ گژھان، مُختٔلِف جایَن چھِ گژھان۔ مُختٔلِف جایَن چھِ گژھان تِم۔ یا ڈلس اندر چھِ گژھان، واریاہ یِم اَمِکۍ یِم بَنان چھِ، یِم اَمِکۍ یِم پروگرام چھِ بَنان۔ تَتھ منٛز چھُ گۄڈٕنیُک اَکھ، ییٚمۍ شخصن اَتھ منٛز یہِ پہل کٔر، سُہ چھُ ناصر سُلطان صٲب، یُتھُے تِہِنٛدۍ سُلطان محل تٔمۍ پروگرام کٔرۍ کھڑا۔ صحیح۔ تَتھ منٛز أنۍ تِم باقٕے یِم تِم دٲیرٕ ٲسۍ آسان، سِٹی ہِنٛدۍ أنٛدۍ پٔکۍ بٔڑۍ بٔڑۍ جان جان دٲیرٕ۔ ٲسۍ آسان، یا تَتہِ ٲسۍ تِم شٲعر ٲسۍ آسان، بٔڑۍ بٔڑۍ شٲعر ٲسۍ آسان، تِم ٲسۍ تَتہِ۔ پَتہٕ ٲسۍ تِمَن گژھان حوصلہٕ افزٲیی۔ سُہ اوس اَکھ اَصٕل چیٖز اَکھ کہِ تَمہِ سۭتۍ اوس گژھان بیٚیِس بوٗسٹ مِلان، بیٚیِس نفرَس اوس مِلان بوٗسٹ اَکھ کہِ یہِ گوٚژھ آسُن، اَمہِ سۭتۍ ہسا مِلہِ، بیٛاکھ نفر تہِ اوس ہٮ۪کان کوٗشِش کٔرِتھ کہِ بہٕ تہِ گوٚژھُس اَتھ درجَس تام واتُن۔ تہٕ تٔمۍ سُنٛد چھُ واریاہ تَتھ منٛز کنٹربیوٗشن کہِ تٔمۍ تھوٚو سُہ زِندٕ۔ تہٕ تَمے وجہ سۭتۍ چھِ آز باقین جایَن یِم پروگرام کران۔ بِلکُل، بِلکُل۔ تہٕ اَمہِ سۭتۍ میوٗلا سانہِ، یُس زَن یہِ سٲنۍ یہِ نوحٕچ صنف چھِ، اَتھ میوٗلا اَمہِ سۭتۍ پوچھر، اَتھ میوٗلا اَمہِ سۭتۍ وۄتھٕ بَو، میوٗلا اَمہِ سۭتۍ، ییٚمہِ ساتہٕ یِم کمپٹیشن، یِم زَن ایونٹس گژھان چھِ؟ واریاہ، واریاہ، واریاہ۔ تِکیٛازِ اگر أسۍ وٕنکِچ جنریشن وٕچھو، اَکھ جنریشن چھِ سۄ چھِ یَتھ کُن واریاہ مُتٲثِر۔ بِلکُل۔ بیٛاکھ جنریشن چھِ تھوڑا نٮ۪بر، سۄ چھِ سوشل میٖڈیاہن تھٲومٕژ بنٛد کٔرِتھ۔ توترا فِکرِ، تُہۍ وٕچھِو آز سوشل میٖڈیا، آز چھُ آسان موبایلَس سۭتی سورُے نیُن۔ تِکیٛازِ وٕنکیٚس چھِ ضوٚرَتھ سوشل میٖڈیاہَس زیادٕ۔ تِمَن گژھِ سُہ ذہنَس منٛز تَرُن، یَتھ منٛز تُہُنٛد اَہَم کِردٲری رول چھُ کہِ when you have started your programs, I was watched maximum 90% آسان مےٚ تُہٕنٛدۍ پروگرام صحیح۔ سٲری وٕچھمٕتۍ۔ اہن حظ۔ تہٕ سُہ یہِ کوٗشِش اَکھ چھَنہ، یہِ چھِ ذہنَس منٛز تَران۔ بِلکُل۔ توترا یِتھَے پٲٹھۍ یُتھُے مےٚ وٲتۍ، تۄہہِ کوٗتاہ کال ووتوٕ یَتھ سۭتۍ وابستگی؟ تُہٕنٛدۍ پروگرام وٕچھ مےٚ 90%، گوٚو میٲنِس ذہنَس منٛز چھُ پروگرام تُہُنٛد یِوان۔ اَژان۔ بہٕ اوسُس یہِ وٕچھان، بہٕ اوسُس یہِ واچ کران۔ تہٕ خۄداے سُنٛد، جناب زہرا سُنٛد وساطت، یہِ ٲس نہٕ مےٚ پَے کہِ بہٕ تہِ بَنہٕ ییٚمہِ پروگرامُک اَکھ لۄکُٹ مۄکُٹ حصہٕ تۄہہِ نِش۔ صحیح، صحیح۔ بہٕ ہٮ۪کہٕ تۄہہِ سۭتۍ پَتہٕ، بہٕ تہِ آسہٕ اَتھ پروگرامَس منٛز۔ دراصل بُلٲونو تُہۍ مولاہَن یَتھ پروگرام، تِکیٛازِ یۄس تُہٕنٛز کٲم چھِ، سۄ چھِ عیان۔ سۄ چھِ عیان۔ تہٕ اَسہِ ؤنۍ تو فردوس صٲب، اکثر بیشتر ٲسۍ تُہۍ ریڈیوَس پٮ۪ٹھ نوحہ پَران یا دوٗردرشنَس پٮ۪ٹھ پَران نوحہ، تُہۍ کیٛازِ روٗدِو وۄنۍ ژھایہِ؟ ہنا گوٚو تُہۍ یہِ نہ یِہوٚے، کُنہِ نہ چھُو سوشل میٖڈیاہَسٕے پٮ۪ٹھ یِوان، نہ چھُ کُنہِ جایہِ پٮ۪ٹھ تُہۍ یِوان، اَتھ کیٛاہ وجہ، اَتھ کانٛہہ محرکات چھِ پٔتۍ کِنۍ تُہۍ روٗدِو ژھایہِ؟ وٕچھ حظ، تَتھ دِژ مےٚ تۄہہِ گۄڈٕنیتھٕے یِہوٚے کہِ بہٕ اوسُس نہٕ یَژھان پَنُن پان ہاے لایٹ کَرُن۔ ہاے لایٹ کَرُن یَتھ منٛز، حالانکہِ بہٕ اوسُس میٖڈیاہَس کھسان، دوٗردرشنَس اوسُس بہٕ گژھان، تہٕ اللہ تعالیٰ تھٲیِن تِمن صحت، ڈاکٹر نذیٖر صٲب اوس اسسٹنٹ ڈائریکٹر، جناب عاشق حسین صٲب اوس تَتہِ آسان، تہٕ اعجاز صٲب ٲسۍ تِم، اعجاز خان صٲب زٲنِو، تِم ٲسۍ مےٚ سۭتۍ نوحہ کران تَتھ منٛز، تہٕ بہٕ اوسُس دوٗردرشن گژھان۔ اہن حظ۔ یا باقٕے چینلن پٮ۪ٹھ ٲسۍ أسۍ پروگرام کران، یا 72 کریشنز اوس حسین خان صٲب بوٚڑ بار ڈائریکٹر یُس وٕنکیٚس چھُ، تِم ٲسۍ میٲنۍ پروگرام۔ حسین زندہ باد، تَتھ پٮ۪ٹھ تہِ اوس تِم ٲسۍ یِوان، یا پیغام چینلہِ یا پیغامس پٮ۪ٹھ تہِ ٲسۍ تُہۍ آسان۔ نتیٖجہٕ درٛاو کہِ تھوڑا روٗد ٹایم، مِلیو نہٕ کِہیٖنۍ۔ تہٕ مصروٗفیات گٔے واریاہ۔ اہن حظ۔ تہٕ انشاءاللہ واریاہ ٲسۍ مےٚ وَنان، انشاءاللہ برونٛہہ کُن چھُ وۄنۍ ییٚمہِ ؤری، انشاءاللہ اگر مولان دیُت صحت تہٕ جناب زہرا سُنٛد ٲس مرضی، تہٕ ییٚمہِ ؤری بہٕ گژھٕ بیٚیہِ سٹارٹِنٛگ۔ انشاءاللہ، انشاءاللہ۔ تہٕ بہٕ کَرٕ بیٚیہِ سٹارٹ، مےٚ چھِ کینٛہہ نوحہ وۄنۍ کَرٕنۍ، تِم کَرٕ بہٕ سٹارٹ۔ تہٕ ییٚمہِ ساتہٕ أسۍ تُہنٛدٮ۪ن نوحن ہٕنٛدِ حوالہٕ کَتھ کَرو، فردوس صٲب، کۭتیٛاہ نوحہ آسنو تۄہہِ تحریٖر کِنہٕ تخلیٖق کۭتیٛاہ آسنو تۄہہِ نوحہ کٔرمٕتۍ؟ لگ بگ آسن مےٚ 200-250 نوحہ کٔرمٕتۍ۔ تہٕ کانٛہہ کِتاب یِمن مرتب؟ مگر تَتھ منٛز آسہِ 100-150 نوحہ سُہ، یَتھ نہٕ مےٚ پَنٕنۍ پہچان آسہِ دِژمٕژ کِہیٖنۍ۔ تہٕ ووٚن مےٚ کہِ بہٕ اوسُس تِمن وَنان کہِ، تِکیٛازِ بہٕ اوسُس دَپان کہِ مےٚ گٔژھ نہٕ معموٗلی دِلَس منٛز، تِکیٛازِ شیطان چھُنہٕ دوٗر آسان کِہیٖنۍ۔ یہِ چھُ آسان سۭتۍ أتھی۔ بہٕ اوسُس دَپان، مےٚ گوٚژھ آسٕنۍ معموٗلی دِلَس کانٛہہ گیٖر لَگان، سُہ کیُبُر رَژھ کھنٛڈ گژھُن کہِ بہٕ لَوٕ نہٕ کِہیٖنۍ، میٲنۍ عبادت گژھِ سٲرٕے خراب۔ بِلکُل۔ میٲنۍ عبادت سۄ گٔے ضایع سٲرٕے۔ سۄ گژھِ ضایع سٲرٕے۔ صحیح، صحیح۔ تَمہِ کِنۍ اوسُس بہٕ دِوان۔ تہٕ چلو، بہٕ اوسُس تُہُنٛد چھُس بہٕ معذرت خواہ کہِ تۄہہِ دیُتمو واریاہَس کالَس، دیُتوٕ نہٕ مےٚ تۄہہِ پروگرام، بہٕ چھُس تُہُنٛد معذرت خواہ۔ تَتھ گژھِ جناب معٲفی دِنۍ مےٚ کہِ مےٚ دیُت نہٕ تۄہہِ ٹایم تہِ۔ نہ، یہِ چھُ آسان پَتہٕ خۄدا صٲب، اللہ تعالیٰ سُنٛد کَرُن آسان۔ وجہ اوس یِہوٚے کہِ پَتہٕ سوٗنٛچ مےٚ، نہ، جناب گوٗنی صٲب چھُ وَنان، أمِس گٔژھ نہٕ وۄنۍ دِلَس گرٛاے لَگٕنۍ، بہٕ لاگہٕ نہٕ پَتہٕ کُنہِ۔ تہٕ بہرحال، کَتھ روزو أسۍ برونٛہہ کُن تہِ کَران۔ اَکھ نوحہ چھُ تُہُنٛد یَتھ زبردست پذیرٲیی حٲصِل سَپٕز، یَتھ زبردست مقبوٗلیت حٲصِل سَپٕز، یَتھ زبردست قبوٗلیت حٲصِل سَپٕز۔ قبوٗلیت کیٛاہ سَپٕز؟ یہِ آو کرنہٕ کربلاہَس اندر تہِ، یہِ آو شام کٮ۪ن بازرَن اندر تہِ کرنہٕ، تَتھ کوفہٕ کِس بازرَس اندر، یَتھ زبردست میٖج پذیرٲیی۔ گۄڈٕنیتھ چھُس بہٕ وَنان، یُس تُہۍ یہِ ٹایٹل بَناوان چھُو، یہِ ٹایٹل کِتھ پٲٹھۍ چھُو تُہۍ سونٛچان؟ پَتہٕ چھُو تُہۍ أتھۍ ٹایٹلَس تابع روزان، پَتہٕ چھُو تُہۍ سادٕ الفاظن اندر پننہِ کٲشرِ، یۄس زَن سٲنۍ ماجہِ زٮ۪و چھِ، أتھۍ زبٲنۍ اندر چھُو پَتہٕ یِم نوحہٕ تُہۍ تخلیٖق کران۔ ہنا ؤنۍ تو تہِ سانٮ۪ن ناظریٖنن۔ یِم تہِ، مطلب، نٔے شٲعر چھِ، خۄدایا تھٲینَکھ صحت سلامت۔ میون یُس پَنُن اَکھ وِجن چھُ، بہٕ چھُس لیکھان اَکھ سِمپل وٲرڈِنٛگ۔ سِمپل وٲرڈِنٛگ اَکھ چھُ میون مقصد کہِ بَچہِ تہِ گژھِ واتُن، جوان تہِ گژھِ واتُن تہٕ بٕڈٕ تہِ گژھِ واتُن، بُزرگ تہِ گژھِ واتُن۔ سٲنۍ دوستدار واتہِ گژھِ واتُن۔ ہر کانٛہہ۔ میٲنۍ یہِ اَکھ چھِ کہِ أمِس گوٚژھ یہِ دِلَس تَرُن کہِ یہِ کیٛاہ چھُ وَنان، کیٛاہ چھُ یہِ؟ ییٚمِس بَچَس ییٚلہِ بہٕ سِمپل الفاظ تارٕ، أمِس تَرِ فِکرِ، نہ، یہِ چھُ کیٛاہ تام وَنان۔ صحیح وَنان۔ اگر وۄنۍ أمِس، مطلب، سُہ کٲشُر اَکھ الفاظ دِمہٕ، تیُتھ کرٛوٗٹھ اَکھ الفاظ، یہِ دَپہِ شاید یہِ چھُ خبر کیٛاہ، مطلب، مےٚ توٚر نہٕ فِکرے یہِ، أمِس یی نہٕ اَتھ منٛز سَمٕجھ کِہیٖنۍ۔ لہذا بہٕ کوٗشِش کران، حتی الامکان چھُس بہٕ کوٗشِش کران کہِ بہٕ کرٕ سِمپل وٲرڈن منٛز، یعنی بہٕ چھُس دَپان کَتھ ٹُو کَتھ گٔژھ روزٕنۍ۔ سپوز اگر بہٕ پننہِ ماجہِ زیوِ اندر۔ آ، بہٕ چھُس دَپان کَتھ ٹُو کَتھ گٔژھ گژھٕنۍ۔ اگر بہٕ جناب امام حسین کانٛہہ کلام وَنان۔ کلام چھُس تُلان جناب سکینہ صٲب، بہٕ چھُس دَپان یہِ گوٚژھ مول تہٕ گوٚبُر پانہٕ، مول تہٕ یہِ کوٗر کرٕنۍ سۄے شکل گژھِ اَتھ روزٕنۍ۔ آ، یہِ گژھِ پانہٕ ؤنۍ کَتھ کَرٕنۍ۔ یعنی سِمپل وٲرڈِنٛگ، یہِ چھِ پانہٕ ؤنۍ کران کلام۔ تہٕ بہرحال یُس بہٕ تۄہہِ نوحس کُن اِشارٕ کران چھُس، سُہ زَن یا سُہ نوحہ، دُنیا چھُ بے وفا بلاے مرگس۔ کیٛاہ چھُ یہِ نوحہ؟ کِتھ پٲٹھۍ چھُ تۄہہِ تحریٖر کوٚرمُت؟ بوزنٲوتوکھ سٲنۍ ناظریٖن۔ اَتھ نوحس تہِ چھُ اَکھ علت، اَتھ پٔتۍ کِنۍ بیسِکلی وجہ اَکھ۔ یہِ نوحہ اوس مےٚ اصلی، مےٚ لیوٚکھ یہِ آز برونٛٹھ 5 ؤری آسن، 6 ؤری برونٛٹھ لیوٚکھمُت۔ یہِ اوس مےٚ لیوٚکھمُت علی اکبرس پٮ۪ٹھ اَکھ نوحہ اَکھ۔ تہٕ واریاہ اَصٕل نوحہ، مولا حسین اوس کران ماتم۔ سُہ نوحہ اوس تیُتھ اَصٕل کہِ تَتھ اوس تیُتھ اَصٕل وزن۔ تہٕ یہِ اوس گوٗنجان دٮ۪ماغس منٛز بیٚیہِ واپس۔ تہٕ بیٚیہِ وَنہٕ بہٕ کَتھ کہِ ناصر سُلطان صٲبُن کہِ سُہ اوس اَمہِ وِزِ تہِ مےٚ نِش بِہِتھ۔ تہٕ ناصر سُلطان صٲب چھُ فِدا کار تُہُنٛد۔ سُہ چھُ مےٚ، مطلب، خاص، سُہ چھُ واریاہ اَصٕل نفر، واریاہ محنتی، اللہ تعالیٰ تھٲینَس۔ اَمہِ دربارُک چھُکھ شوق۔ واریاہ، واریاہ، واریاہ۔ صحیح، اَمہِ دربارُک۔ تہٕ یِمن دربارن منٛز چھُ پیش پیش آسان۔ أسۍ ٲسۍ یِکوَٹَے بِہِتھ، بیٚیہِ ٲسۍ مےٚ ییٚتٮ۪تھ نفر، موتی محلٕکۍ ٲسۍ، تِم ٲسۍ آمٕتۍ نوحہ نِنہِ۔ تہٕ بہٕ چھُس یہِ وزن یُتھُے مےٚ وُچھ، یِمو ووٚن، "ژٕ لیکھ حظ ییٚتھۍ نوحس۔" عنوان دیُت یِموٕے۔ تِمو ووٚن، "نہ، ژٕ لیکھ یَتھ نوحس، لیکھ حظ اَسہِ، مگر لیکھ جناب سکیٖنُن۔ وزن چھُ یی، ژٕ لیکھ حظ أتھۍ پٮ۪ٹھ۔ أتھۍ پٮ۪ٹھ لیکھ حظ جناب سکیٖنُن، لیکھ حظ ژٕ اَتھ یہِ قٕصہٕ۔" تہٕ بہرحال درٛاے یِم تہٕ مےٚ دوٚپ، تہٕ بہٕ چھُس شامَس بِہِتھ تہٕ مےٚ لیوٚکھ، مےٚ کوٚر سٹارٹ، مےٚ دوٚپ، بہٕ تُلہٕ شامِ غریٖبہ پٮ۪ٹھ۔ مےٚ تُل یہِ شامِ غریٖبہ پٮ۪ٹھٕ، شامِ غریٖبہ ییٚلہِ تنہا روٗز جناب سکیٖنہ، پَتہٕ کٔڑِکھ تِم شام۔ لیکھان لیکھان ووتُس بہٕ، یُتھُے بہٕ ژوٗرمِس مِصرَس پٮ۪ٹھ ووتُس، یہِ چھُنہ تُہُنٛد مطلب کہِ یہِ دُنیا بے وفا، کیٛازِ ووٚنوُ تۄہہِ یہِ ٹایٹل کِتھ پٲٹھۍ؟ بہٕ چھُس ژوٗرمِس مِصرَس پٮ۪ٹھ۔ ژوٗرمِس مِصرَس پٮ۪ٹھ چھُ، یُتھُے بہٕ لیکھان چھُس مِصرٕ، مےٚ لیوٚکھ مِصرٕ اَکھ، یَس آسہِ بابہٕ ژےٚ ہیوٗ نیزَس سوار۔ جناب سکیٖنہ، یَس آسہِ بابہٕ ژےٚ ہیوٗ نیزَس سوار، تَس کورِ کیُتھ چھُنہ رَٹُن جان مزار۔ تۄہہِ توٚرُو فِکرِ؟ تَس کورِ کیُتھ چھُنہ رَٹُن جان مزار۔ وۄنۍ کیٛاہ حسر روٗد میٲنِس زِندٕ روزنَس۔ یعنی مےٚ دوٚپ، یُتھُے أمِس چھُ بابُن سر چھُ أمِس نیزَس پٮ۪ٹھ اویزان، پَتہٕ پَتہٕ چھِ یہِ معصوٗم نَریو لیلہٕ کران زنجیٖر گٔنٛڈِتھ أمِس، أمۍ سُنٛد احوال کیٛاہ آسہِ؟ مگر بہٕ چھُس دَپان، تِم لوٗکھ یِم اَندَن تماشہٕ ٲسۍ وٕچھان، تِم کیٛاہ ٲسۍ؟ تِم آسا کَنہِ کِنہٕ تِم کیٛاہ ٲسۍ؟ مےٚ توٚر تٔتھی فِکرِ کہِ یہِ چھِ دُنیاہَن کٔرمٕژ بے وفٲیی۔ مےٚ تُل تہٕ مےٚ لیوٚکھ، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ اسیٖر کٲفرٕ ییٚلہِ کوٚڑُکھ شام سفرس، یتیٖم کوٗرا ودان بابس۔ باب راوُن چھُنا کران بے کس، یہِ دۄکھ پیوٚو وُچھُن معصوم سکیٖنہٕ۔ شام۔ بلاے مرگ۔ ہاے ہاے خدایا، یہِ کیُتھ طوفان آلِ رسولن کٔرٕکھ ریسمان۔ ننہٕ وور بہٕ کڑٕ ہس شام سفرس، یہِ دُنیا چھُ بے وفا بلاے مرگ۔ مےٚ ظُلمت تہٕ ستمات کوٚرُکھ انتہا، رنگ رنگ دِتِہم کۭتیاہ ایذا۔ مےٚ ظُلمت تہٕ ستمات کوٚرُکھ انتہا، رنگ رنگ دِتِہم کۭتیاہ ایذا۔ بہٕ تھٲوہس کٔرِتھ قٲد منٛزٕ پنجرس، یہِ دُنیا چھُ بے وفا بلاے مرگ۔ بہٕ تھٲوہس کٔرِتھ قٲد منٛزٕ پنجرس، یہِ دُنیا چھُ بے وفا بلاے مرگ۔ ژےٚ ہیوٗ باب یَس آسہِ نیزٕ سوار، تس کورِ کیُتھ چھُ ناو رٹُن جان مزار۔ ژےٚ ہیوٗ باب یَس آسہِ نیزٕ سوار، تس کورِ کیُتھ چھُ ناو رٹُن جان مزار۔ حسر کیٛاہ میٲنِس زِندٕ روزنس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ حسر کیٛاہ میٲنِس زِندٕ روزنس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ بہٕ چھَس بے ردا وٕچھان چھُم عام خاص، یی نا وٕنہِ کینٛہہ حضرت عباس۔ بہٕ چھَس بے ردا وٕچھان چھُم عام خاص، یی نا وٕنہِ کینٛہہ حضرت عباس۔ بہٕ اَکی اَکی سٲری ستم باوس، یہِ دُنیا چھُ بے وفا بلاے مرگ۔ جزاک اللہ، جزاک اللہ، سٮ۪ٹھاہ رُت۔